السلام علیکم دوستو، امید ہے کہ آپ سب دوست خیر و عافیت سے ہوں گے۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ طالب حسین سٕنٛدِس بارس منٛز، چوٗنٛکہِ تۄہہِ آسیو پتہ سُہ اوس مِسِنگ، یعنی 15 فیبروری پٮ۪ٹھ، مگر راتھ 8 مارچ آیہِ تٔمۍ سٕنٛز باڈی لبنہٕ آوورہ جنگلس منٛز۔ دوستو، پتہٕ کوٚر پولیسن تتھ پٮ۪ٹھ زٕ نفر کوٚرُن تتھ سلسلس منٛز اریسٹ، یعنی اکھ عامر بیٚیہِ تٔمۍ سٕنٛز موج، یعنی عامر چھِ صرف 19 وُہُر۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ اتھ متعلق کتھ کرن وٲلۍ، یعنی یِمو کیٛازِ مورُکھ یہِ، ٲخِر أمۍ سٕنٛز غلطی کیٛاہ ٲس۔ دوستو، ویڈیو سٹارٹ گژھنہٕ برونٛٹھ چھُ تۄہہِ یہِ گُزٲرِش، ویڈیو ٲسۍزیو اینڈس تام وٕچھان، کیٛازِ کہِ اَمہِ سۭتۍ چھِ پتہٕ پوٗرٕ انفارمیشن لگان پَے۔ چلو دوستو، أسۍ کرو یہِ ویڈیو سٹارٹ۔ دوستو، آپ کو یہ پتہ ہوگا کہ طالب 15 فروری کو گھر سے مسنگ ہوا تھا، یعنی وہ درسگاہ کے لیے نکلا تھا اور وہ وہاں سے گھر واپس نہیں آیا۔ یعنی 8 مارچ، 5 دۄہ پتہٕ آیہِ تٔمۍ سٕنٛز باڈی لبنہٕ آوورہ جنگلس منٛز۔ چوٗنٛکہِ تۄہہِ آسیو پتہ، پولیس اوس اتھ پٮ۪ٹھ کران سرچ، پرٛٮ۪تھ کُنہِ جایہِ ٲسۍ تِم گران، مگر راتھ آیہِ اتھ منٛز زٕ نفر اریسٹ کرنہٕ، اکھ عامر بیٚیہِ تٔمۍ سٕنٛز موج۔ عامر چھِ صرف 19 وُہُر۔ دوستو، تُہۍ ہیٚکِو تٔمۍ سُنٛد فوٹو تہِ سکریٖن پٮ۪ٹھ وٕچھِتھ۔ یُس یہِ عامر چھُ، یہِ چھُ یِمن ہمساے، یعنی یِم چھِ پانہٕ ؤنۍ نیبر۔ ٲخِر تِمو کیٛازِ مورُکھ یہِ، یعنی أمۍ سُنٛد جُرُم کیٛاہ اوس؟ یہِ اوس واریاہ لۄکُٹ۔ دوستو، اتھ پٮ۪ٹھ پولیس پوچھ تاچھ کران، وٕنہِ چھِنہٕ پتہ کینٛہہ اصل پٲٹھۍ یِمو کیٛازِ مورُکھ یہِ۔ یِم چھِ ٲسمٕتۍ یِمن پانہٕ ؤنۍ ہمساے۔ باقی دوستو، طالبس خٲطرٕ کٔرۍزیو دُعا کہِ خۄدا کرِ تٔمِس جنت الفردوس عطا، بیٚیہِ دِیِن تٔمۍ سٕنٛدٮ۪ن گرِکٮ۪ن صبر، کیٛازِ کہِ دوستو، یہِ دُکھ زانہِ سُے یِمن اکھ اولاد گژھِ جُدا۔ وۄنۍ دِیِو بٲیِس اجازت، اللہ حافظ۔